السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، مےٚ چھِ اُمید تۄہہِ آسنو میٲنۍ ویٖڈیو پسنٛد یِوان۔ دوستو، آز کرو أسۍ أکِس دردناک واقعس متعلق کتھ، یُس واقعہ پیش آو اننت ناگس منٛز۔ أکۍ لڑکن کیٛاہ کوٚر پونٛسو باپتھ، تٔمۍ مٲر پنٕنۍ موج، بیٚیہِ اوس تٔمۍ سُنٛد دوس۔ دوستو، تٔمی لڑکن دیُت کینٛہہ دۄہ برونٛہہ بیان، دوٚپُن، یُس ہسا میٲنۍ موج چھِ، یہِ ہسا مٲر میٲنۍ مٲلۍ، یِم ہسا ٲسۍ زبردست تنگ کران أمِس۔ دوستو، پُلیٖسن کٔر زبردست انویسٹیگیشن اتھ پٮ۪ٹھ۔ دوستو، ٲخٕر کار درٛاو یہِ راز نوٚن۔ دوستو، تُہۍ وٕچھِو ویٖڈیو کلپ، ویٖڈیو کلپ آسہِ سکریٖنس پٮ۪ٹھ، اگر ویٖڈیو پسنٛد آو تیٚلہِ کٔرۍزیو شیئر۔ مےٚ چھُ ناو عاقب منظوٗر، بہٕ چھُس روزان کِہِربل۔ یِم ٲسۍ میانہِ ماجہِ 20 ؤری ہٮ۪تھ ستاوان۔ میون بٕڈبب، میٲنۍ نٲنۍ ٲسِس گڑا کھٮ۪ن چٮ۪ن کِنۍ انان سختی، گڑا باقیو اندو تہِ۔ 20 ؤری ہٮ۪تھ ووت یِہوٚے نیاے أنٛزراوان تہٕ اندیو نہٕ اتھ کِہیٖنۍ۔ وۄنۍ اوس میٲنۍ مٲلۍ دیُتمُت میانہِ ماجہِ طلاق 2 ؤری برونٛٹھ۔ کیس چھُ چلان وُنہِ، تتھ چھُنہٕ گژھان کِہیٖنۍ تہِ، شُنوٲیی چھنہٕ تتھ کِہیٖنۍ تہِ گژھان۔ تِم تہِ چھِ رٹان پونٛسہٕ ہورٕ یورٕ تہٕ کیٛاہ چھِ دپان، وۄنۍ گٔے کٲم، وۄنۍ چھِ یِم سیٚدیمٕتۍ مےٚ یتھ أمِس ماجہِ اندر اور۔ أسۍ چھِ ٲسمٕتۍ بارٕنۍ، یہِ چھُ اوسمُت مےٚ لۄکُٹ بوے سکوٗل۔ بہٕ چھُس 4 دۄہ 5 دۄہ ہٮ۪تھ ماجہِ حفاظت کٔرِتھ زِ ژےٚ نَے گژھی کینٛہہ۔ سۄ چھِ مےٚ صرف یُتُے وَنان، اَسہِ ہسا مارن، أسۍ مَرو، أسۍ روزو نہٕ زِندٕ کینٛہہ۔ تِمن کُل پونٛسہٕ وونٛسہٕ سۄمبرٲیِتھ، دوٚپُن، یِم مۄکلٲیہوکھ، أسۍ چھِنہٕ زِندٕ روزن وٲلۍ کینٛہہ۔ ییٚکیٛاہ چھُ مےٚ بوے، یہِ چھُ مےٚ، کیٛاہ چھِ دَپان، یہِ چھُ شہادت اَمہِ کَتھِ ہُنٛد زِ تٔمۍ ووٚن یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ صرف اوس سۄ یُتُے دَپان، میون بٕڈبَب چھُ، سُہ اوس تٔمِس کَتھِ کَتھِ پٮ۪ٹھ، ییٚمہِ ساتہٕ تہِ سۄ نٮ۪بر ٲس نیران، سُہ اوس پَتَے گژھان تٔمِس تہِ وَنان اوسُس یہِ زِ ژٕ ترٛاوَتھ نہٕ بہٕ زِندٕ کینٛہہ، ژےٚ چھُے مَرُن آز تہِ، پَگاہ تہِ چھُے ژےٚ مَرُن۔ یِژٕے دھمکی اوسُس دِوان۔ یِم آے آزٕ، یہِ چھُ اوسمُت سکوٗل، بہٕ اوسُس دۄہَس